اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ۔ ویلکَم چھِ تۄہہِ سٲنِس بیٚیہِ کِس فرٛٮ۪ش وٕلاگَس منٛز۔ تہٕ اَکھ ہفتہٕ بعد چھُس بہٕ آز ویٖڈیو بَناوان، تہٕ بہٕ اوسُس تھوڑا بٮ۪مار، تَمے موٗجوٗب بَنو مےٚ اَکھ ہفتہٕ بعد۔ تہٕ وٕنۍکٮ۪س بَجے زٕ دۄہ چھِ، تہٕ بہٕ چھُس وٕنۍکٮ۪س ییٚکیٛاہ ییٚتی پنٛنِس زٔمیٖنَس منٛز۔ تہٕ آز ہاو بہٕ تۄہہِ مےٚ کیٛاہ کٲم چھِ وٕنۍکٮ۪س کَرٕنۍ، تہٕ یہِ کٲم چھِ ہر کٲنٛسہِ پٮ۪وان کَرٕنۍ۔ دوستو، وٕلاگ وٕچھو اٮ۪نڈَس تامَتھ، یَتھ منٛز ہاو بہٕ تۄہہِ کیٛاہ کیٛاہ کٲم چھِ آسان گامَس منٛز، کینٛہہ کامہِ ہاو بہٕ تھوڑا بہت۔ تہٕ چلو کَرو أزیُک وٕلاگ ییٚتے پٮ۪ٹھ سٹاٹ۔ تُہۍ ہیٚکِو وٕچھِتھ ژھٹھ چھےٚ، موسم چھُ خراب، کینٛہہ روٗد یا شیٖن ما ہیٚکہِ پٮ۪تھ، تہٕ اِسلیے چھُس بہٕ آمُت ییٚکیٛاہ یِمَن گَنٛڈ کَرنہِ کہِ مَکٲے تھاوو أسۍ سٲرٕے گٔنڈِتھ تہٕ پَتہٕ تھاوو کُنہِ جایہِ اَتھ ؤٹِتھ۔ نٮ۪صٕف مۄکلٲو مَکٲے مۄکلٲو مےٚ گٔنڈِتھ، تہٕ وۄنۍ چھےٚ نٮ۪صٕف کَمٕے، 10-12 لٲج چھِ وۄنۍ گَنٛڈٕنۍ بَس۔ أمِس تہِ چھُ پھیران اگر یَتھ پیوٚو پٮ۪ٹھ کینٛہہ، تہٕ بہٕ کوٚت گژھٕ پَتہٕ، مےٚ کَتہِ آسَن پَتہٕ نٮ۪بَر کَڑان۔ ہیٚکِو وٕچھِتھ ژھٹھ چھےٚ واریاہ زیادٕ، اِسلیے چھےٚ کٲم مۄکلاوٕنۍ زیادٕ ضٔروٗری۔ پَر وۄنۍ پیوٚو نوٚو گاسہٕ لوٚو اَنُن گَنٛڈ کَرنہٕ خٲطرٕ، وٕنۍ چھِ 6 لٲے گَنٛڈٕنۍ بَس۔ فاینٔلی مۄکلٲو مےٚ یہِ مَکٲے گٔنڈِتھ، تہٕ وۄنۍ نیرٕ بہٕ گَرٕ کُن، وٕچھو وۄنۍ گَرِ کیٛاہ کٲم آسہِ بیٚیہِ۔ ییٚتہِ چھِ اَسہِ ترٛوومُت دانہِ تاپَس، تہٕ ییٚتہِ چھِ اَسہِ ٹھیلہٕ 5 چھِ نِنۍ، یِم چھِ اَسہِ سوزٕنۍ زٔمیٖنَس پٮ۪ٹھ۔ تہٕ فاینٔلی وٲتۍ أسۍ زٔمیٖنَس پٮ۪ٹھ، یور اَنہِ اَسہِ ٹھیلہٕ، تہٕ وۄنۍ نیرو أسۍ ییٚتہِ واپَس تہٕ واتو گَرٕ۔ گَرٕ وٲتۍ أسۍ تہٕ وۄنۍ لاگو أسۍ ژِنہِ کَرنہِ، کیٛازِ یِم چھِ ضٔروٗری بَناونہِ ژِنہِ، یِمَے چھِ اَسہِ وَنٛدَس تھاوان زِندٕ۔ لاجہِ ژِنہِ کَرنہِ، تہٕ بہٕ گژھٕ گۄڈٕ دانہِ وَٹنہِ، دانہِ تھاوو ؤٹِتھ، صُبحَس ترٛاوو سُہ بیٚیہِ تاپَس۔ دانہِ مۄکلو مےٚ ؤٹِتھ، فِلحال چھُس بہٕ اَکہِ ہَتھ وٕچھان میچ، تہٕ بیٚکِس ہَتَس منٛز چھُ مےٚ یہِ فون تہٕ وٕلاگ بَناوان۔ وَلہٕ مۄکلاے ژِنہِ تہِ اَسہِ نصیٖب زیادٕ کٔرِتھ، لَگہِ اَسہِ کَمٕے ٹایم، کَمٕے ٹایم اَندازِ تھوڑا بہت، تہٕ مۄکلاوو أسۍ یہِ کٲم تہِ۔ فِلحال یِم بہٕ مَکٲے ؤٹِتھ، أسۍ تھاوو مَکٲے ؤٹِتھ فِلحال۔ تہٕ دوستو، وٕچھِو تُہۍ ژِنہِ گٔے تَیار، تہٕ وۄنۍ والہٕ بہٕ فِلحال کانٛگٕر۔ کانٛگٕر اَکھ والو أسۍ ییٚتہِ، کیٛازِ تۭر چھِ آز آسان صُبحٲے شامَن، اِسلیے یَتھ بَرو أسۍ نار۔ کانٛگرِ چھِ یِوان نار بَرنہٕ، تہٕ یہِ چیٖز چھُ ضٔروٗری، کیٛازِ اَمہِ وَرٲے چھُ مےٚ باسان زِندٕ روزُن نامُمکِن أکِس کٲشرِس خٲطرٕ۔ کوٚمٮ۪نٛٹَن منٛز ؤنۍزیو تُہۍ چھُوا کانٛگٕر آز تَپان کِنہٕ نہ۔ سو آز دۄہ چھِ مۄکلٲو اَسہِ سٲرٕے کٲم، وۄنۍ چَمو أسۍ چاے، تہٕ مۄکلاوو کَرو أزیُک وٕلاگ ییٚتھی اٮ۪نٛڈ۔ تہٕ وٕلاگ کیُتھ آسہِ بَنیومُت کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنۍزیو ضٔروٗر، تہٕ بیٚیہِ کٔرۍزیو سون پیج تہٕ یوٗٹیوٗب چَنَل سَبسکرایب۔